کیٛاہ پھسیو، کیٛاہ پھسیو؟ یہِ کیٛاہ چھُ؟ یہِ چھُ کنٹرول۔ کیٛاہ کنٹرول؟ یہِ ووٚن مٔمی، دوٚپُن، یہِ تھٲے زبٲنۍ پٮ۪ٹھ۔ اچھا، اَتھ یَتھ ژھٕن بَلاے، ژٕ وَن مےٚ اَکھ چیٖزا۔ کیٛاہ دٔلیٖلا، کیٛاہ چھُکھ کَران؟ کیٛاہ حِسابا کِتابا؟ نہ، مےٚ تہِ تَر فِکرِ۔ مےٚ تہِ گژھِ نا آسٕنۍ پَتہ کیٛاہ حِسابا کِتابا چھُے ژےٚ۔ حِساب چھُے مےٚ فیلٕے، مان ژٕ۔ کِتاب آسَن نہٕ مےٚ۔ کِتاب ٲسۍ أسۍ یِوان ٲٹھمہِ تام اورَے سکوٗل پٮ۪ٹھ۔ پَتہٕ ما دِژکھٕے۔ کَران کرٛاوان کیٛاہ؟ کَران کرٛاوان کیٛاہ؟ بہٕ؟ گَرٕ وٕچھان۔ کیٛاہ مطلب گَرٕ وٕچھان؟ مےٚ ووت بٔہمہِ پٮ۪ٹھ گَرَے یوت وٕچھان۔ بہٕ ہووُس أمۍ دُنیاہَس۔ مگر اہنکار آو نہٕ کُنہِ، اہنکار، نکار تہِ نَے آو کُنہِ۔ نہ، اہنکارٕے نہ نکار۔ نہ نکارٕے، مان ژٕ تِمن گٔے ژھۄپَے۔ ہینڈسم۔ ضروٗری کتھا۔ ہینڈسم۔ ضروٗری کتھا۔ ہینڈسم یُتھ، مایِٹ۔ ہاں؟ میون ہیوٗ مایِٹ۔ مایِٹ ہا کِنہٕ ماینڈ؟ دٮ۪ماغ نا۔ اَوا، تی دٮ۪ماغ، دٮ۪ماغ۔ اَوا، میون ہیوٗ دٮ۪ماغ، میٲنۍ ہِش خوٗبصوٗرتی۔ Lip glow. آ، بھائی ختم گوس۔ دانٛد میٲنۍ۔ یِم ٲسۍ ہپارِ وَنان، دَپان، اَسہِ وُچھ یہِ دارِ کِنۍ۔ وۄنۍ چھَنا زَنان مۄہنِو دارِ کِنۍ۔ سیوٚدُے کَتھ۔ ژےٚ چھُے اورٕ یُتھُے دَب لوٚگمُت، گۄڈٕ دوٚپُکھ أمِس لوٚگ ہُتھی دَب تہٕ تَمہِ پَتہٕ وٕچھاو اَسہِ۔ ژےٚ ترٛاوِ مےٚ ڈرٛایِو۔ تی ووٚنُکھ مےٚ، مےٚ دوٚپ، یہِ چھُ کَرتام اوسمُت میچ ویچ تہِ گِنٛدان تہٕ أمِس چھُ اَتھ کُن تہِ جان۔ نہ؟ تہٕ یہِ کوٚت گوٚو وۄنۍ؟ پَکان آسہِ، گٔیو پِشاب کَرنہِ۔ ہہ؟ دوٚپُن، کیٛاہ بوٚڑ پِشابا۔ کیٛاہ حالتا، کیٛاہ حالتا؟ بس ٹھیٖک۔ کیٛاہ وَنان؟ ییٚمہِ سۭتۍ اوس کَران، مےٚ دوٚپ، نرم نرم گرم کَر واپس۔ اَوا، کنٹرول دَپے مےٚ، أمِس دَپے مےٚ کنٹرول تھٲے زبانہِ پٮ۪ٹھ، مطلب۔ اچھا، یہِ اوس مےٚ یی دَپان، مےٚ چھُ کنٹرول زبٲنۍ پٮ۪ٹھ۔ اَوا، اَوا، یی وَنہِ۔ ہے، ژےٚ چھے تھۄکھ۔ یَژھان ژےٚ وَنٕنۍ ٲسٕے سان وٕنہِ۔ ووٚن نا۔ وۄنۍ مےٚ رٕژ رٕژ ہَنٕے، رٕژ رٕژ ہَنٕے۔ کوٚر مےٚ تھوٚو باب۔ تی دوٚپُن، أمۍ ہووُس بہٕ واریاہَن، بہٕ روٚٹُس نہٕ کٲنٛسہِ۔ نہ، یہِ چھِ وَنان، یہِ چھُ گِنٛدان، یہِ چھُ گِنٛدان، یہِ چھُ گِنٛدان۔ ہے، بہٕ اوسُے گِنٛدان۔ یہِ اوسُے گِنٛدان۔ آ، تی دَپ، تی دَپ۔ یہِ چھُ مزاق وزاق کران۔ ژھٕن وۄنۍ ہوٚتھ یَتھ بَلاے تہٕ وَن تیٚلہِ کَرُن کیٛاہ چھُ؟ تی ہسا گرٕ وٕچھُن ووٚنمُے نا۔ نہ، تَمہِ وَرٲے۔ کیٛاہ وَنہٕ؟ مےٚ دوٚپ، بہٕ چھُس مُلٲزِم۔ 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 کَتھ منٛز؟ چکڑٲسۍ۔ چکڑٲسۍ۔ آ۔ مٲلِک ماسٹر، خٲلِق ماسٹر، خٲلِق ماسٹر۔ کیٛاہ وَنان؟ لارنہِ منٛز۔ اَکُے وَن، اَکُے۔ کیٛاہ چھُس؟ دَپ خٲلِق ماسٹر۔ لٲرِک ماسٹر، خٲلِق ماسٹر، کیٛاہ خٲلِق ماسٹر، کیٛاہ چھِ تَتھ وَنان؟ یہِ چھُ کورِ مٲلِس چھُ یی فِتنہٕ آسان، یورٕ چھُ کانٛہہ تہِ اَژان۔ کیٛاہ وَنو وۄنۍ ہٮ۪کو تہٕ غٲلِب ماسٹر۔ گاڈَن منٛز دۄشوٕنی۔ غٲلِب ماسٹر۔ غٲلِب ماسٹر۔ غٲلِب ماسٹر۔ غٲلِب ماسٹر۔ غٲلِب ماسٹر۔ قٲلیٖن ماسٹر۔ غٲلِب ماسٹر۔ پگاہ لَگیا کُنہِ، نہ لَگیا۔ تنخواہ، تنخواہ کیٛاہ؟ ژےٚ چھُے ہُہ کَنَس تَل، اَدٕ چھُکھ ژٕ وَنان۔ مےٚ چھُنہ تنخواہ کِتاب تھٲومٕژ أتھی۔ 50,000۔ 50,000 کَتہِ چھِ آسان؟ 50,000 نہ، رۄپیَس 13، 1400۔ قٲلیٖن ماسٹرَن کوتاہ آسہِ تنخواہ؟ 80,000۔ تی آسہِ مےٚ تہِ۔ تی آسہِ، تی، تی، تی۔ تی تھاو ژٕ۔ گانٛڈ چھِ تی۔ ہاں؟ گانٛڈ چھِ تی۔ بیٚیہِ کیٛاہ چھُے ژےٚ؟ اَوا، بیٚیہِ کیٛاہ چھُے؟ بیٚیہِ وَن ژٕ، ژےٚ ما چھُے پَرٕ؟ زٔمیٖن زِراعت۔ 5، 6 پھَکھ۔ 3، 3، 5، 6، 3۔ اچھا، 5، 6، 3۔ بہٕ تھاوٕ لفا آوُر۔ چاے تارا بہٕ نوٗن چاے۔ نوٗن چاے منٛزٕے تٔرِو، نوٗن چاے منٛزٕے۔ تُلِو، تُلِو، بہٕ تارٕ تیٚلہِ نوٗن چاے دامٕے گۄڈٕ۔ تُہۍ کیٛاہ منٛدچھو تۄہہِ؟ نہ، یَتھ کیٛاہ منٛدچھاوُن؟ کیٛاہ؟ تہٕ یہِ کوٚر مےٚ پھرٛینٛڈ کَتھ ٲس، یہِ گژھِ مےٚ اَپور یِمَن وَنہِ، یِمَن دَپٮ۪کھ، ہے، دٮ۪ماغ کیٛاہ چھُ لٔڑکَس؟ سَچ تَچ کہِ۔ پاورٕ دٮ۪ماغ۔ آ، کر ژٕ تھَن زٕ اورٕ، تھَن زٕ اورٕ یا، کر ہٮ۪تھ کِہیٖنۍ۔ ژےٚ اوسُے پٮ۪وان یورَے کَنَس تَل وَنُن۔ بہٕ اوسُے ژےٚ دَپان قٲلیٖن ماسٹر۔ نوٗن چاے۔ کیٛاہ گوٚوُے؟ ژٕ ہا پیوٚتُکھ موٗڈ سان، اَسان اَسان کَرو کَتھ، ژےٚ کیٛاہ گوٚوُے؟ وٕچھ بٕتھِس پٮ۪ٹھ، بٕتھِ کیٛاہ گٔے اَتھ بٕتھِس؟ سیوٚد بیٚہہ سیوٚد، اَسان اَسان کَر کَتھ۔ مےٚ چھَنہٕ غریٖب پرٛٮ۪س کٔرمٕژ تیٚلہِ۔ اَدٕ تیٚلہِ؟ یِیِن یِتھَے کٔنۍ کٔمِس سۭتۍ کَرٕ اَسان اَسان کَتھ۔ اَوا۔ یِیِن بہٕ کَرٕ تٔمِس سۭتۍ۔ اَسان اَسان کَرِ ژٕ کَتھ، ہاں؟ یِم یِتھ کٔنۍ ژھۄپہٕ، بٕتھِ روٚٹُکھ سیوٚد بیٚہہ۔ یہِ حظ چھُ حالت۔ اَوا۔ یِتھ کٔنۍ۔ کیٛاہ گوٚو؟ ژٕ اوسُکھ کِہیٖنۍ نہٕ، چاے تہٕ۔ سیوٚد اَصٕل پٲٹھۍ کَر کَتھ، یِتھ کٔنۍ ؤنِو سُہ اَصٕل پٲٹھۍ زورٕ دَم سان۔ زَن نوٗن چاے أنِو۔ نوٗن چاے وَنان۔ نو، کَتھ کٔرِو، تۄہہِ بیٖٹھوٕ ژھۄپہٕ کٔرِتھ، سیوٚد کٔرِو کَتھ۔ کَران چھِ، کَران چھِ۔ سیوٚد میٛٲنۍ کٲم چھِ، میٛٲنۍ کٲم چھِ، بہٕ وَنے، بہٕ چھُس أمۍ سُنٛد تابعدار۔ اَہَن حظ، اَوا۔ یہِ ژاو سٲنِس گَرَس، بہٕ چھُس أمۍ سُنٛد تابعدار۔ یہِ ہے، بہٕ تہِ گوس چون مۄڈٕگُزار، نہ حظ وۄنۍ۔ یہِ بِسلٲمَتَس کوٚرُن دود، نہ حظ أنۍ مےٚ نٔر پٲٹھۍ، نہ حظ سۭتۍ پٮ۪ٹھ۔ مےٚ نہ تران فِکرِ، تُہۍ چھُوا؟ وۄنۍ گژھِ نا گُستٲخی۔ نہ حظ، اچھا ؤنِو، نہ حظ، ییٚلہِ ژٕ میون تابعدار، بہٕ تہِ چون مۄڈٕگُزار، پۄڈٕگُزار کینٛژھا۔ بہٕ تارا چاے دامٕے، بہٕ تارٕ چاے دامٕے۔ نہ حظ، اَسہِ تٲرِو تُہۍ جوابٕے۔ اَوا، چاے ژھٕن ژٕ وۄنۍ بَلاے۔ وَن، بوٗزِو۔ أکِس بٔڑِس مۄہنِوِس چھُنہٕ آسان ٹایم۔ اَسہِ چھُ، نہ، اَسہِ چھُ بوٚڑ مۄہنیوٗ نہ چھُ ییٚتہِ کٕہٕنۍ۔ ٹھیٖک۔ اَسہِ چھُ ٹایم۔ ہاں۔ اَوَے ووٚن مےٚ لوٚژ وٮ۪تھِ تٲرِو تُہۍ جواب۔ کیٛازِ یہِ چھُ دۄن دِلن ہُنٛد مسلہٕ آسان۔ اَوا۔ اَتٮ۪ن گژھِ نہٕ زور کَرُن زبردستی کینٛہہ۔ کورِ ہٲیِو تُہۍ میٛٲنۍ تصویٖر۔ ہٲوٕس۔ مےٚ چھَنہٕ وٕچھنٕچ ضروٗرت۔ کینٛہہ۔ ییٚلہِ تٔمِس بہٕ پسنٛد کھسہٕ، اَوا۔ مےٚ چھُ پسنٛدٕے۔ ٹھیٖک چھُ۔ تیٚلہِ تُلو کرو رِشتہٕ۔ وٕچھِو، داج چھُنہٕ اَسہِ زیادٕ ضروٗرت۔ فرٛج أنِو، سُہ أنِو پننہِ کورِ کیُتھ، تَتٮ۪ن وٕچھ سا۔ اَہَن سا۔ وٕچھ، پوٗتِچ کھے، پوٗتِچ چھے، ژےٚ پَزی سونٛچُن۔ ژٕ اَنکھ فرٛج ہن پنٕنۍ۔ کوٗر چھے ییٚتہِ ترٛیش دَب پگاہ۔ نہ حظ، بہٕ کیٛاہ، بہٕ چھُس دۄہَس آسان کامہِ۔ واہ، واہ۔ وۄنۍ کیٛاہ بہٕ باورٕ، بہٕ چھُس آسان دۄہَے ڈیوٹی۔ اَوا۔ فرٛجَس منٛز چیٚیہِ ترٛیش دام پانَس۔ اَوا۔ تَتہِ آسن قٲلیٖن بِچھٲیِتھ۔ پانَس۔ کُس کٔمِس؟ پانَس۔ تٔمسٕے حظ۔ اَوا۔ مےٚ ما؟ تَتہِ آسہِ لاکر ہن۔ اَوا۔ تَتھ منٛز کٔمۍ سٕنٛدۍ پَلو؟ تٔمۍ سٕنٛدۍ۔ مےٚ چھِ پَلو ژور۔ بہٕ چھُس تِم مٔنٛزۍ تھاوان اَلمارِ منٛز، مٔنٛزۍ چھُس تھاوان اَٹیچی منٛز، مٔنٛزۍ چھِم آسان ٹھیلَس منٛز پانَس سۭتی۔ تَتہِ کٔمِس کیُتھ؟ تٔمسٕے کیُتھ۔ سانہِ رۄپیَس 2 لَچھ، رۄپیَس 3 لَچھ اَتھَس منٛز۔ وَلہٕ کٔمِس؟ اَتھ کَرٕ بہٕ یہِ ہسا یہِ اورٕ یورٕ پَتہ، نا؟ اَوا، اَوا۔ کٔرِو۔ وَنہو تۄہہِ جواب۔ مگر اَکھ چیٖز لوٚگُے مےٚ ہُمۍ سُنٛد پَسنٛد۔ آ۔ جانی درٕے۔ کیٛاہ؟ ییٚتہِ ترٛایہِ ہن۔ اَسہِ تہِ ہسا چھِ مَچھِ کِچنَس منٛز۔ یہِ دی ہے ژیٖٹِتھ تہِ۔ یہِ چھُے اَصلی روٹی میکر۔ کٔرنٕے دود، وۄنۍ آو مےٚ گۄڈَے منٛدچھاوان چھَکھ ژٕ۔ آ، یہِ کیٛاہ؟ یہِ چھُ مےٚ پَران پَران۔ اَتھ کیٛاہ ہٮ۪کَے ژےٚ بہٕ کٔرِتھ؟ وٕچھ تو، کھوٚت یہِ وۄنۍ گَرٕ، کھوٚت یہِ اَصٕل پٲٹھۍ، یہِ حظ چھُ نہ، اَتہِ کھَسہِ ما بٕڈٕ پَسنٛد، نہ، ژےٚ ہووُتھ مےٚ یہِ بٕڈٕ۔ تِمو ترٛایَن فوٹوٗ، ژےٚ کیٛاہ گوٚو؟ بیٚیہِ چھُ کران گۄڈَے ژٕ داجِچ کَتھ، ژےٚ کیٛاہ گوٚوُے؟ آ، ژےٚ گوٚژھُے کانٛہہ لٔڑکی دیُن، ژٕ چھُکھ ژھانٛڈان داج۔ پیٚیی نہ ترٛٹھ۔ خبر ژےٚ یوٗت کیٛاہ چھُے ژےٚ منٛز؟ بوٗزتھا؟ ہتا، بہٕ چھُس نٲلِک ماسٹر۔ کوٚر خبر باورٕ، یہِ ووٚنُے ژےٚ مےٚ قٲلیٖن ماسٹرو۔ ژٕ چھُکھ وَنان نہ، بہٕ چھُس خۄدایَس، یہِ ہے گوٚو اِمپرٛٮ۪س تیوٗت ہے۔ مےٚ چھُ اَندیشہٕ چھُ مےٚ، یہِ ما دِیہِ وٕنکیٚنٕے سۭتۍ۔ بَس، چایہِ دام چھُ تَران، چایہِ دام چھُ تَران۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ؟ نٮ۪برَے توروا؟ نہ، بَناوان ہسا بَرِ دَپان نٮ۪برَے توروا۔ تَران چھُ، مےٚ ووٚنُے غلط۔ وۄنۍ دِژ ہے مِثال ہیٚربَن ژٕ نظرا، بہٕ کَرٕ ہا أمِس سۭتۍ کَتھ۔ مےٚ چھِ أمِس سۭتۍ کَتھِ رَژھ۔ بَنٲے مےٚ دِژ نظر، ہیٚرَے ہوت چھُ۔ دِ ہیٚرَے نظر، دِ ہیٚرَے نظر۔ وَن سا کیٛاہ دٔلیٖلہ؟ دٔلیٖلہ ہا؟ اَوا۔ سیوٚدُے سیوٚدُے وَن یا۔ سیوٚدُے سیوٚدُے۔ یہِ چھا مال ٹھیٖک؟ ہے، یہِ ہسا چھُ اَکھ نمبر لٔڑکہٕ، ژےٚ کیٛاہ سا گوٚوُے؟ اَکھ نمبر چھُنہٕ۔ کیٛازِ؟ ترٛےٚ نمبر ہیوٚر کر ژٕ کَتھ۔ یے باورٕ، یے باورٕ۔ ہے، یہِ ہسا چھُ گِنٛدان، نہ سا، یہِ نہ سا چھُ، یہِ چھُ اَصٕل لٔڑکہٕ، یہِ چھُ گِنٛدان۔ یے فٲطرٕ ٲسۍ کران۔ نہ، فٲطرٕ چھُنہٕ یہِ کران، یہِ چھُ تھوڑا بہت نٮ۪بر، یَلہٕ ہیوٗ چھُ یہِ گژھان، باقٕے نہٕ کِہیٖنۍ۔ نہ، باقٕے آو مےٚ پسنٛد، باقٕے آو مےٚ پسنٛد۔ باقٕے چھُ اَصٕل، زبردست۔ باقٕے چھُ ٹھیٖک۔ آ، زبردست۔ باقٕے چھُ ٹھیٖک۔ بہٕ اَنہٕ چایہِ دام۔ اَوا، بہٕ اَنہٕ چایہِ دام۔ یہِ تہِ آسہِ پَکان اورٕ۔ اَوا، اَوا۔ نہ، یہِ چھا کمبرے کِنہٕ بدل کینٛہہ؟ مگر اَکھ چیٖز وَنَے، چھِ یِم بٔڑۍ مۄہنی، چھِ یِم۔ پھَکھ تہِ گژھِ نہٕ اِنسانَس پانَس یُن۔ ہہ؟ یہِ گوٚو سیٚن، یہِ گوٚو سیٚن۔ وٕچھو میٖری، وٕچھو میٖری۔ لبن کُن کیٛاہ چھِ یِم جوٗس بوتلہٕ لبن کُن؟ لبن کُن، یہِ گٔے پاور جوٗس شاید، پاور جوٗس۔ ترٛاو۔ اوہ ہو۔ تھاوُکھ ژھٔڑٕے بوتل أتھی، پاے گژھِ نہٕ لگٕنۍ۔ اما یِم کوٚت گٔے؟ یِم گٔے دۄنوَے غٲب، یِم کٔرۍ نا باورٕ۔ کیٛاہ گوٚوُے؟ کیٛاہ چھُکھ کران؟ ژےٚ کیٛاہ گوٚوُے؟ تو ژےٚ کیٛاہ؟ ہتے، ہر کانٛہہ ٲس کیٛاہ تام سیٚٹ بوتل پاورس کُن لٲگِتھ نا یہِ جوٗس بوتل۔ مےٚ چھے تَمی منٛز دام زٕ۔ اَدٕ مَچھِ دوا بیٚیہِ گوٚو۔ آل آوُٹ، آل آوُٹ اوس۔ آل آوُٹ، وۄنۍ گٔے سٲری آوُٹ۔ مطلب، ژٕ تہِ گژھکھ آوُٹ۔ ہے، نہ سا، یہِ نہ سا گٔے، یہِ ہسا چھُ بیٚیہِ، مےٚ ہسا چھِ واریاہ بَلاے، یہِ ہسا چھُ بابرٕ۔ مےٚ چھُ زہر 24 لَٹہِ۔ ہہ؟ 24 لَٹہِ ژوٚل مےٚ زہر۔ توتہِ گوٚو نہٕ کِہیٖنۍ۔ ژٕ وَن تہٕ وۄنۍ، ہہ۔ لاسٹَس فاینل کیٛاہ چھُ وۄنۍ؟ فاینل چھُ 24مہِ۔ وٲر وَن۔ مےٚ دوٚپ ترٛٹھ تھٲے۔ تیٚلہِ؟ بہٕ سوزہو شیٚچھ۔ ہہ، أسۍ نیروا تیٚلہِ؟ بہٕ کَرَے ژےٚ فون، بہٕ کَرَے ژےٚ فون۔ ٹھیٖک چھُ، وۄتھ۔ ژٕ نِن یہِ، ژٕ نِن یہِ۔ وۄتھ، وۄتھ، چلو، خۄدایَس بِہِو حوالہٕ، خۄدایَس۔ خۄدایَس حوالہٕ، خۄدایَس۔ تمبکھ نٔر کیٛاہ بَپی اَمہِ؟ آ، تمبکھ نٔر تُل، تمبکھ نٔر تُل، یہِ چھو تۄہہِ ضروٗری مین آیٹم۔ ہتو مگر مےٚ کیٛاہ بَرُن یِمَن وَننَے ہٮ۪رٕ کَنہِ کیٛاہ بہٕ گوٚو سپیٖکر غٲب، بہٕ دَپہٕ ہا یِمَن سپیٖکر ما وٕچھ بہٕ۔ پَکہِ۔ مگر اَکھ چیٖز وَنَے۔ سپیٖکر ما وٕچھ؟ نہ، نہ، نہ۔ سپیٖکر نَے وٕچھُے نہٕ اَسہِ۔ یہِ حظ چھُ وَنان کِتھ کٔنۍ؟ یہِ رایا مےٚ، یہِ چھُے ژےٚ سیٚدیومُت زورے اَپٲرۍ۔ یہِ سیٚدیومُت خبر تھپہِ تھُج سۭتۍ اَتہِ۔ زورے سیٚدیومُت۔ زورے نہ حظ، أسۍ کیٛاہ ژوٗر کَروا؟ مگر کوٚرنَے خبر، ژےٚ نا دِیی کوٗر کانٛہہ نوٚو۔ کیٛازِ؟ اَتھ ژٕ وٕچھ، ژٕ ژوٗر لاجِتھ، ژےٚ کیٛاہ گوٚوُے؟ ہتا کیٛازِ دِنہٕ نہٕ بیکلہٕ، یِم دِنۍ میٛانٮ۪ن قدمن، ژےٚ وٕچھُتھ نا میون لہجہٕ؟ یِمو لاجہِ مےٚ پکہٕ کُن۔ یہِ کَتہِ گٔے ییٚتہِ ژوٗر؟ یہِ کَتہِ گٔے ژوٗر؟ یہِ سیٚدیو الہٕ قٲفلہٕ۔ ہے، باورٕ کوٚر مےٚ پکہٕ، یِمو لاجہِ مےٚ ییٚتہِ۔